السلام علیکم دوستو، تُہۍ گٔژھِو بالکل حٲران، ڈسٹرکٹ اننت ناگس منٛز کیٛاہ گوٚو ترٛٮ۪ن بچن سۭتۍ اکے ساتن۔ اور ییٚلہِ تُہۍ یہِ سٹوری بوٗزِو أمِس ماجہِ ہُنٛد، أمِس سۭتۍ کُس مُصیٖبت چھُ وٕنکیٚس پیوٚمُت، اور تُہنٛدِ چشمہٕ کِنۍ ڈَرِ نہٕ ٹوٹل تہِ اوٚش کِہیٖنۍ۔ یہِ کَرٕ بہٕ تۄہہِ برونٛہہ کُن ویٖڈیو کلپہِ پلے۔ اور دَپان یہِ موج، یِم ہسا یِم بٔچی آسہٕ، یِم ہسا آسہٕ أنٛدرٕ کَنٮ۪تھ پَران 4 تانٮ۪تھ۔ دَپان اَمہِ پَتہٕ گوٚو کٲم، یِمو دوٚپ، "أسۍ گژھو وۄنۍ درسگاہ اَمہِ پَتہٕ 4 بَجہِ پَتہٕ۔" دَپان اَمہِ پَتہٕ کٔر کٲم، یِمو نیوٗ قرآن وُرآن سۭتۍ۔ دَپان اَمہِ پَتہٕ کیٛاہ کٲم چھِ گژھان، یُتھُے یِم اورٕ یِوان چھِ، یِم چھِ قرآن دِوان مےٚ اَتھٮ۪ن، حوالہٕ کران قرآن، تہٕ بہٕ چھُس پننہِ حسابہٕ یِم رَٹان۔ یعنی کہِ یِم چھِ یِم أنٛدرٕ کَنۍ قرآن تھاوان۔ مگر دَپان اَمہِ پَتہٕ چھِ کٲم گژھان، یِم چھِ ماجہِ وَنان، دَپان چھِ أمۍ سٕے پننہِ ماجہِ، "اَسہِ چھِ کُس تانٮ۪تھ بیٚنہِ گٔمٕژ دُکانَس پٮ۪ٹھ، تہٕ ژٕ پیٲرۍ زِ ییٚتی، أسۍ اَنہون سُہ اورٕ، سُہ آیی نہٕ اورٕ۔" دَپان اَمہِ پَتہٕ یُتھُے یِم اورٕ نیران چھِ، بیٚنہِ گٔے دُکانَس پٮ۪ٹھ، دَپان اورٕ نہ سا چھِنہٕ یِم واپسٕے یِوان، یہِ موج، یہِ بٔچی، اَسہِ چھِنہٕ کٕہٕنۍ یِوان واپَس اورٕ۔ مگر سورُے کینٛہہ معاملہٕ کیٛاہ چھُ گوٚمُت، سورُے کینٛہہ رپورٹ کیٛاہ چھِ، ؤلِو بوزو أمۍ سٕے ماجہِ ہِنٛدِ زبٲنۍ۔ تُہۍ وٕچھِو ویٖڈیو کلپٕے۔ اَمہِ برونٛٹھ چھُ وۄنۍ اَکھ رِکویسٹ کران، واریاہ بیٚنہِ بٲے چھِ چینلہِ پٮ۪ٹھ یِوان، بدقٕسمتی چھِ، میون ویٖڈیو چھُ آل اوور پوٗرٕ کشمیٖرَس تام واتان، مگر پَتہٕ چھِ میٲنۍ چینل مٔشتٕے گژھان سبسکرایب کَرٕنۍ۔ اس لیے آز کٔرِو ضروٗری سبسکرایب، تۄہہِ واتیو میٲنۍ اپڈیٹ أتی ساروی کھۄتہٕ برونٛٹھ۔ پَتہٕ چھُ واتان اپڈیٹ، مگر تَتھ چھُ لیٹ گوٚمُت۔ تہٕ اس لیے وٕچھِو تُہۍ یہِ ویٖڈیو کلپٕے، سبسکرایب تہِ کٔرِو ضروٗر چینل۔ یہِ کَرٕ بہٕ تۄہہِ ویٖڈیو کلپہِ، اَتھ پٮ۪ٹھ دِمو أسۍ اَکھ نظر، اَمہِ پَتہٕ کَرو أسۍ بیٚیہِ اِمپاٹنٹ کَتھ، سُہ چھِ واریاہ زیادٕ ضروٗری بوزٕنۍ۔ وٕچھِو یہِ ویٖڈیو کلپ۔ سکوٗل پَتہٕ آیہِ أنٛدرٕ کَنۍ ٲس پَتہٕ یاد کَران 4 بَجہِ تام۔ 4 بَجہِ ووت درسگاہ ٹایم، تِم درٛاے درسگاہ۔ درسگاہ وٲلۍ درٛاے، تورٕ آیَم 5 بَجہِ، 6:30 دوٚپ ہٮ۪م، "رٔٹِو قرآن۔" قرآن رٔٹۍ مےٚ، تھٲیِم أنٛدرٕ کَنۍ قرآن۔ پَتہٕ کوٚرُکھ کٲم، درٛاے آس لابی منٛز بِہِتھ۔ اَتہِ وٕچھ، دوٚپُکھ، "مما، أسۍ نیرو اوٗرۍ۔" مےٚ دوٚپُکھ، "نہ، یورٕ نَے نیٖزیو، واتہٕ یوٚتَن۔" ییٚتہِ پھیرِ واپَس یورَے ہمساین سۄ بٔچی۔ دوٚپُکھ، "مما، أسۍ گژھو مُنَزا دیٖدیَس سۭتۍ، سۄ گژھِ دُکانَس پٮ۪ٹھ، اَسہِ چھےٚ یہِ وَنان۔" مےٚ دوٚپُکھ، "کینٛہہ نہ چھُ پَرواے، گٔژھۍزیو جلدی ییٖزیو۔" گٔے خۄدایَس حوالہٕ۔ بہٕ چھَس أتٮ۪نٕے بِہِتھ، بہٕ چھَس دَپان، یِم نَے آیہِ یور۔ تیوٗتاہ ٹایم تہِ گوٚو نہٕ کینٛہہ، اورٕ آو مےٚ نِکہٕ۔ مےٚ دوٚپُس، "ہُمَے گٔیے بیٚنہِ زٕ دُکانَس پٮ۪ٹھ، تِم نَے آیہِ یور۔" یہِ دوٚپ، "مٔمی، کوٗر نَے گژھِ ہا، ژٕ چھَکھ بولان اَسہِ۔" مےٚ خبر چَپٕنۍ لٲجِکھ کِنہٕ کھۄرَن وٲڑی، درٛوڑییَس، گٔیَس اورٕ۔ بہٕ آیَس اورٕ، مےٚ دوٚپ، "مطلوب راج، مطلوب راج اورٕ ناو کِہیٖنۍ۔" أمۍ دوٚپ، "مٔمی، ژٕ مہ بول، تِم آسَن اَتی۔" درٛایَس بارو دِوان دِوان، اورٕ نہٕ کِہیٖنۍ۔ درٛاے پَتہٕ سٲری، گام وٲلۍ درٛاے، اعلان کوٚرُکھ۔ پُلیٖس ووت کالَے۔ دُنیا اوس، راتَس اوس پُلیٖس نَژان، گام وٲلۍ ٲسۍ نَژان، کانٛہہ شوٚنٛگ نہٕ گامَس منٛز۔ یِتھَے کٔنۍ ٲسۍ سٲری، مگر تِم لَبٮ۪کھ نہٕ کُنہِ۔ وۄنۍ چھِ تُہٕنٛز مہربٲنی۔ اگر تُہۍ واتنٲیِو سون ویٖڈیو، سانہِ کَتھٕ ییٚمِس ماجہِ ہُنٛد یی نو تۄہہِ آر۔ اگر تِم کُنہِ تہِ آسن، کانٛہہ تہِ آسہِ، کٲنٛسہِ تہِ آسن وٕچھمُت۔ بہٕ چھَس آسمان ؤژھمٕژ تہٕ زٔمیٖن چھُم دَب لوٚگمُت، مےٚ آسہٕ تِمَے وۄنۍ سٲری۔ مےٚ اوس قبیٖلٕے سُے۔ وارٕ گژھن آسٕنۍ۔ وارٕ گژھن آسٕنۍ۔ میٛانہِ بٔچی أنۍ تۄہہ کُنہِ۔ بہٕ چھَس اپیٖل کران۔ واے نتہٕ کتھ لگہِ میٛٲنۍ زِندگی۔ ییٖژاہ سختی تُج۔ تِمو چھُنہٕ کٲنٛسہِ کینٛہہ مکان، تِم چھِ واریاہ معصوٗم لۄکچہِ، بِلکُل۔ تِم آسنم ییٚتی، لگٮ۪م نہٕ کُنی۔ بہٕ چھَس تِہنٛدی مُصیٖبت آمژٕ یور۔ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یہِ حظ چھُ ییٚتٮ۪ن اکھ بوٚڑ بارٕ سانحہ حظ گوٚو راتھ شامنَس بٲگٮ۪ن حظ۔ ییٚتہِ گٔے ترٛےٚ بچی حظ، لۄکچہِ لۄکچہِ بچی چھِ، یِمَے حظ گٔے غٲب۔ تہٕ پَتہٕ حظ کٔر گام والٮ۪و تہِ کوٗشِش زبردست، مایکہِ پٮ۪ٹھ کوٚرُکھ مسجد شریٖفَس منٛز اعلان کہِ یِم بَچہِ، یِم اگر کٲنٛسہِ ہِنٛدۍ چھِ، مہربٲنی کٔرِتھ اَسہِ ؤنۍتو یِم کَتٮ۪ن چھِ۔ تَمہِ پَتہٕ حظ کوٚر پُلیٖسَس فون، پُلیٖس آو بِچار، تِمو کوٚر زبردست کوآپریٹ، یوٚتام تہِ تِمَن پَزِ ہے، تِمو کوٚر تَمہِ کھۄتہٕ تہِ زیادٕ۔ یِمو یَپٲرۍ ژھور گامَن منٛز، ژھور باغَن منٛز ژھٲرِکھ، مگر یِم نہ حظ آے وٕنیُک تام اَتھِ کینٛہہ۔ تہٕ أسۍ چھِ وۄنۍ مودبانہٕ اپیٖل کران پُلیٖسَس تہِ اور پرٛٮ۪تھ کٲنٛسہِ، اگر زَن یِم کٲنٛسہِ تہِ نظرِ گژھِ، سُہ کَرِ اطلاع پُلیٖسَس کٔرۍتَن یا گام والٮ۪ن کَرِ، مگر مہربٲنی، مہربٲنی کٔرِتھ گٔژھ یِم اَسہِ یِم کورِ بَچہِ ترٛےٚ اَتھِ یِنۍ۔ باقٕے وسلام۔ جان، یِم حظ گٔے 5:30 درسگاہ، درسگاہ پٮ۪ٹھ آیہِ 6:45۔ 6:45 آیہِ اورٕ، قرآن شریٖف تھوٚوُن المارِ منٛز تہٕ دوٚپُن، "وۄنۍ کینٛژھا دُکان پٮ۪ٹھٕ۔" یہِ گٔے دُکانَس پٮ۪ٹھ کینٛژھا اَننہِ، ییٚتھَن گٔیَس بیٚیہِ کورِ زٕ سۭتۍ تہٕ آسہٕ یِم ترٛےٚ کورِ۔ پَتہٕ حظ گٔیَس بہٕ پَتَے تہٕ یِم نہ حظ آیہِ مےٚ تَتھ پَتہٕ اَتھی 7 بَجہِ پٮ۪ٹھ، 7 بَجہِ پٮ۪ٹھ آیہِ نہٕ مےٚ یِم ٹوٹَل اَتھی، یِم گٔے پَتہٕ۔ پَتہٕ نہ حظ وٕچھے اَسہِ یِم، أسۍ ٲسۍ پَتہٕ 10 بَجہِ تام ژھانٛڈان، یِم نہ حظ آیہِ اَسہِ 10 بَجہِ تام اَتھی تہٕ پَتہٕ دیُت اَسہِ پُلیٖسَس۔ پُلیٖسَن کیُتھ تعاوُن کوٚر؟ پُلیٖسَن کوٚر اَصٕل تعاوُن، تِم حظ آیہِ سۭتھی دۄن گاڑٮ۪ن منٛز، تِم ٲسۍ رٲژ ہٕنٛزِ 3 بَجہِ تام أتھی تہٕ تِم حظ گٔے پَتہٕ رٲژ ہٕنٛزِ 3 بَجہِ، دوٚپُکھ أسۍ واتو صُبحٲے بیٚیہِ تہٕ وۄنۍ بِہِو تُہۍ تہِ گَرِ، أسۍ تہِ نیرو تہٕ صُبحٲے واتو أسۍ بیٚیہِ، کینٛہہ چھُنہٕ پَرواے، أسۍ دِمہوکھ تُہۍ یِم اَصٕل پٲٹھۍ زِندَے أنِتھ گَرٕ۔ کینٛہہ نہ حظ۔ کیٛاہ چھِ تُہٕنٛز ڈِمانٛڈ حظ؟ سٲنۍ ڈِمانٛڈ چھِ، اَسہِ دِیِن یِم واتہٕ کار گَرٕ أنِتھ۔ أسۍ حظ چھِ أپیٖل کَران گورمٮ۪نٛٹَس تہِ، پُلیٖسَس تہِ، اَسہِ دیٖہُکھ یِم سیٚدِ بٕتھۍ شُرۍ ترٛےٚ گَرٕ أنِتھ۔ اَسہِ حظ چھِ یِم، مےٚ چھِ نِچ تہٕ بیٚیہِ حظ چھِ بیٚیِس گَرَس ییٚتٮ۪ن نِچہِ زٕ کورِ زٕ۔ أسۍ چھِ دَپان تِمَن گُلۍ زٕ گٔنٛڈِتھ، اَسہِ دیٖہوکھ شُرۍ ژھٲنٛڈِتھ، اگر کُنہِ جایہِ چھِ تہٕ اَسہِ دیٖہُکھ یِم گَرٕ واتنٲیِتھ۔ اَسہِ دیٖہُکھ یِم گَرٕ واتنٲیِتھ۔ سٲنۍ أپیٖل چھِ یِہوٚے۔ راتھ کٔژِ بَجہِ پٮ۪ٹھ چھِ یِم لاپتہ؟ 7 بَجہِ پٮ۪ٹھ حظ، یِم چھِ 7 بَجہِ پٮ۪ٹھ لاپتہ۔ پَتہٕ چھَنہٕ پَتہٕے یِم ہیوٚر کُن گٔیا، بۄن کُن گٔیا تہٕ کوٚت گٔے۔ پَتہٕ نہ حظ چھِ 7 بَجہِ پٮ۪ٹھ ٹوٹَل پَیی اَسہِ حظ یِم کوٚت گٔے۔ أسۍ حظ ٲسۍ پَتہٕ راتَس یِتھَے کٔٹھۍ واتان۔ پُلیٖس تہِ اوس راتَس تہٕ تِم حظ درٛاے پَتہٕ 3 بَجہِ رٲژ ہٕنٛزِ۔ گُلۍ گٔنٛڈِتھ چھِکھ أسۍ وَنان، اگر کُنہِ جایہِ چھِ۔ پُلیٖسٕکۍ تہِ چھِ شُکُر گُزار، یِم اَتہِ وٕنکیٚنَس یِم پَتہٕ چھِ اَتہِ لٔگِتھ چھِ وٕنکیٚنَس، تِمَن تہِ چھِ أسۍ شُکُر گُزار دِوان۔ یِم موقعَس آیہِ، یوٚتَن موقعَس وٕنکیٚن ژھانٛڈان چھِ تِم۔ مگر وَن میانیو دوستو، یہِ موج وَدان، دَپان، اگر بٔچی ژورَن تانٮ۪تھ کِتابَن پٮ۪ٹھ آسہٕ، دَپان، اَمہِ پَتہٕ اگر درسگاہ تہِ گٔے، قرآن تہِ اوٚنُکھ واپَس، دَپان، اَمہِ پَتہٕ ووٚنُکھ، اَسہِ سۭتۍ چھِ اَکھ بٔچی دُکانَس پٮ۪ٹھ تہٕ ژٕ پیٲرۍ زِ أتی، أسۍ یِمو جلدی واپَس، أسۍ اَنون سُہ تہِ۔ مگر اَمہِ پَتہٕ بٔچی کوٚت گٔے؟ اَتھ معاملَس مُتعلِق نہٕ کٕہٕنۍ تہِ اِنفارمیشَن۔ یُتھ دُکھ بَرا واقعہ سٲنِس کشمیٖرَس منٛز، بٔچی نیران گَرِ، پَیی نہٕ لَگان چھُ کَتہِ آسان، کوکُن چھُ گژھان۔ کیٛاہ یِمَن سۭتۍ، یِم چھا آمژٕ کُنہِ جایہِ کِڈنیپ کرنہٕ؟ اَتھ مُتعلِق نہٕ کٕہٕنۍ تہِ اِنفارمیشَن۔ کیٛاہ یِم چھا کُنہِ جایہِ رِشتہٕ دارَن ہٕنٛز گٔمٕژ؟ یِم چھا کُن گٔمٕتۍ؟ فرٛٮ۪نٛڈ نِش کوٚت چھا گٔمٕتۍ؟ اَتھ مُتعلِق نہٕ کٕہٕنۍ تہِ اِنفارمیشَن۔ مگر بہٕ وَنہٕ برونٛٹھٕے، یُس سون جموں کشمیٖر پُلیٖس چھُ دٔچھُن پھیُک، یہِ چھِ سٲرٕے اُمید وۄنۍ تٔتھۍ پٮ۪ٹھ۔ تَتھ چھُس بہٕ أپیٖل کران کہِ اَصٕل پٲٹھۍ وٕچھِو، یہِ چھُ ترٛٮ۪ن بَچَن ہُنٛد مسلہٕ، یہِ ما چھُ أکۍ سُنٛدُے مسلہٕ۔ تہٕ اَسہِ چھُ جموں کشمیٖر پُلیٖس پٮ۪ٹھ اُمید۔ اگر نہٕ جموں کشمیٖر پُلیٖس آسہِ سٲنِس کشمیٖرَس منٛز، أسۍ کیٛاہ کَرو؟ تہٕ أسۍ چھِ ہمیشہِ جموں کشمیٖر پُلیٖسَس سراہنا کران۔ ہر کانٛہہ کٲم تِم اَصٕل پٲٹھۍ اِنویسٹِگیشَن سان کران۔ تہٕ یہِ معاملہٕ یُس چھُ، اگر تۄہہِ اَتھ مُتعلِق کانٛہہ تہِ اِنفارمیشَن آسیو یا کُنہِ تہِ جایہِ وٕچھِو یِم بٔچی، یِہُنٛد نمبر چھُ مےٚ تھوٚومُت ڈِسکرِپشَنَس منٛز دِتھ، تہٕ اَتھ پٮ۪ٹھ کٔرۍزیو کَنٹیکٹ ضروٗر۔ فیملی چھِ واریاہ زیادٕ پریشان، تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اَتھ مُتعلِق کیٛاہ اَپڈیٹ بیٚیہِ سۭتۍ واتناونٕچ کوٗشِش، تَمہِ سۭتۍ چَنَل سَبسکرایب، تَتھ تام واتہِ ہر کانٛہہ اَپڈیٹ۔ تُہۍ روٗزِو وٕچھان حق کی آواز۔